بانڈی پوریَن چھِ وَنان، السلام علیکم سر، ٹھیٖک ہو؟ وعلیکم السلام جِگر، بس ٹھیٖک، ژٕ چھُکھا یارا ٹھیٖک؟ گَرِ چھِو سٲری ٹھیٖک؟ کمل وَلو اَصٕل پٲٹھۍ، کیٛازِکہِ تۭر چھِ یارٕ واریاہ۔ ظہوٗر قریشی، ہاے، ہیلو بھائی۔ بروکن بٲرڈ چھُ وَنان، السلام علیکم۔ وعلیکم السلام جِگر، ٹھیٖک چھُو؟ Broken bird, I am Firdaus. اچھا بھائی، کون فردوس؟ I don't know یار۔ SSR چھُ وَنان، السلام علیکم۔ وعلیکم السلام بھائی۔ بونیٹا چھُ وَنان، السلام علیکم۔ کھوجا، brother, I don't know who are you. کیٛاہ کران بوے؟ بس جِگر لایو، مےٚ ووٚن آز یِمو لایو واریاہ ٹایمہٕ پتہٕ۔ ونی نہ، بروکن بٲرڈ، آپ کے گاؤں سے؟ اچھا بھائی، میرے گاؤں سے۔ نام کیا ہے؟ فردوس کھوجا بلی پورہ سے۔ اچھا بھائی، ٹھیک ہو بھائی؟ بِگ فین، شُکریہ بھائی۔ ٹھیٖک چھُو بھائی، خیریت سے ہو؟ بس یار بڑھیا، آپ سناؤ، آپ ٹھیک ہو؟ گھر میں سب ٹھیک ہے؟ بونیٹا چھُ وَنان، پرسوں گاڑی میں تھا، میں بھی تھا۔ بہٕ اوسا گاڑِ منٛز یار، مےٚ وٕچھمُت نہٕ یارا کِہیٖنۍ یار۔ ژٕ کَتہِ چھُکھ روزان؟ وارَے چھُکھ بوے، ظہوٗر قریشی۔ بس یارا ٹھیٖک، ژٕ بوزان، ژٕ چھُکھا یارا ٹھیٖک؟ بِگ فین، شُکریہ بھائی، شُکریہ۔ بروکن بٲرڈ، بِگ فین، شُکریہ بھائی، لو you dear. Kupwara جانا تھا۔ اچھا بھائی، کپوارہ جانا تھا۔ آپ کہاں ملے مجھے؟ مجھے یاد نہیں بھائی۔ میری چینل کا نام لو، ونی مظاہر۔ گوٚکھا یارا خۄش؟ تۭر چھِ مگر زبردست، مےٚ رٔٹ نارٕ کانٛگٕر، مےٚ ووٚن یار تۭر اگر لٔج پتہٕ کیٛاہ کرٕ بہٕ یار؟ نارٕ کانٛگٕر تھٲو مےٚ رٔٹِتھ یار۔ لو فرام کُلگام۔ اچھا بھائی، لو یو ٹو ڈِیَر۔ عادل کے ساتھ تھا۔ کس عادل کے ساتھ؟ اچھا بھائی، ہاں، ہاں، یاد آیا۔ تقریباً 5-6 دن پہلے آپ کو دیکھا تھا شاید۔ پازی پورہ عادل۔ اچھا بھائی، السلام علیکم بھائی، فرام بارہمولہ۔ اچھا بھائی، لو یو ٹو ڈِیَر۔ بہٕ آوُس آز یِتھَے پٲٹھۍ لایو، مےٚ ووٚن آز کَرو بایَن سۭتۍ تھوڑا کَتھ۔ آز برونٛٹھ آیَس بہٕ تقریٖباً 10-12 دۄہ لایو، پَتہٕ آوُس نہٕ بہٕ تَتہِ پٮ۪ٹھ یار زانٛہہ۔ I am also from Kupwara. اچھا بھائی، کَتہِ چھُکھ روزان عثمان صٲب؟ کۄپواریُک تہِ چھُ یار کُس تام۔ لو فرام بارہمولہ، میرا نام لو، I am your subscriber. شُکریہ بھائی، ژےٚ کیٛاہ چھُے ناو؟ محمد شفیع۔ شُکریہ بھائی، شُکریہ، لو یو ڈِیَر۔ سر، میری چینل کا نام بولو، بانڈی پورہ ٹیلنٹ۔ گوٚکھا بھایا خۄش؟ میں بھی ری ایکشن کشمیر ویڈیو بناتا ہوں۔ اچھا بھائی، سانہِ طرفہٕ چھُ فُل سپورٹ یار، اگر کُنہِ جایہِ آسہِ کینٛہہ ضوٚرَتھ سپورٹ وغیرہ، سانہِ طرفہٕ چھُ فُل سپورٹ۔ بٹ عثمان وِلگام۔ اچھا بھائی، وِلگام چھُکھ ژٕ روزان، یعنی کۄپوارِ ہمساے چھُو تُہۍ اَسہِ یار۔ ویڈیو کوالٹی چھا ٹھیٖک یِوان، بیٚیہِ چھا اَصٕل پٲٹھۍ یِوان آواز؟ بہٕ چھُسا ٹھیٖک یِوان کِنہٕ نہ؟ بہٕ چھُسا سمارٹ یِوان یار کِنہٕ نہ؟ بہٕ چھُس یِتھَے یار۔ اِشوٗ جان، السلام علیکم۔ وعلیکم السلام، ٹھیٖک چھِو؟ بہٕ یِمہٕ نہٕ اَصلی لایو کینٛہہ، واریاہو کوٚرُکھ واللہ، راتہٕ پٮ۪ٹھ کوٚرُکھ واریاہو یار میسیج اِنسٹا کِنۍ تہِ، بیٚیہِ ٲسۍ کَران یِتھ پٲٹھۍ کومٮ۪نٛٹ وغیرہ، ژٕ وَل لایو، پَتہٕ آس بہٕ تَوَے لایو ووٚنُکھ۔ سٲری ٲسۍ کَران یار یِتھَے پٲٹھۍ یہِ میسیج، ژٕ وات، ژٕ کیٛازِ نہٕ یار لایو یِوان؟ صُبحٲے تہِ ٲس اَکھ کوٗر کَران یِتھ پٲٹھۍ میسیج، ژٕ کیٛازِ نہٕ لایو یِوان؟ مےٚ ووٚن بہٕ کَرو آز live stream. Where from you bro? Bhat Usman. Bro, I am from Kupwara and where from you? اللہ آپ کو ترقی اور بہت عزت عطا کرے بھائی جان، آمیٖن۔ تُہُنٛد گژھِ یارا دُعا آسُن، تُہُنٛد گژھِ سپورٹ آسُن، بایَن ہُنٛد گژھِ دُعا آسُن۔ پرٛٮ۪تھ کینٛہہ کٲم چھِ پَتہٕ مُمکِن، صرف گژھِ سپورٹ آسُن۔ ایشو لون، ٹھیک ہو برو؟ گھر میں سب ٹھیک ہیں؟ بس بڑھیا، آپ سناؤ بھائی، آپ ٹھیک ہو؟ گھر میں سب ٹھیک ہے؟ وایِس لو، اچھا بھائی، مےٚ چھُ ہوٚٹ لۄکُٹ، ہوٚٹ لۄکُٹ نہٕ کینٛہہ، ہوٚٹ، مان ژٕ، آواز چھِ مےٚ کَم نیران یار۔ مےٚ توٚگ نہٕ وَنُن تہِ کینٛہہ یار۔ کرٛٮ۪کھ کرٛٮ۪کھ ہٮ۪کہٕ نہٕ بہٕ وٕنکیٚنَس کٔرِتھ کینٛہہ، ہوٚٹ چھُ مےٚ یِتھ پٲٹھۍ بوٚڑ تہٕ کرٛٮ۪کھ کرٛٮ۪کھ ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ کینٛہہ تہٕ تَوَے یار۔ بُرہان گیمر چھُ وَنان، ٹھیک ہو برو؟ بس بڑھیا برو، آپ سناؤ، آپ ٹھیک ہو؟ گھر میں سب ٹھیک ہے؟ Love from Patan bro, keep going. Love you too dear, آپ کا سپورٹ ہونا چاہیے۔ اور کیا یار۔ 11th result کب آئے گا کشمیر ڈویژن میں؟ Please answer me. یارا، بہٕ چھُس یار پانہٕ پریشان، کیٛازِکہِ بہٕ چھُس 11thس، اَسہِ چھُ رِزَلٹ یِنہٕ وول یار۔ بہٕ کیٛاہ وَنہٕ یار، نَتہٕ اوسُس بہٕ کَران رِزَلٹ، ییٚمہِ دۄہ اوس یِوان، تَمہِ دۄہ اوسُس بہٕ لایِو سٹریٖمِنٛگ کَران، لایِو چَک۔ ییٚلہِ 11thس آسہِ رِزَلٹ، تَمہِ دۄہ ہٮ۪کہٕ نہٕ بہٕ لایِو سٹریٖمِنٛگ کٔرِتھ کِہیٖنۍ، کیٛازِکہِ مےٚ چھِ پانَس یار 11thُک ایٚگزام۔ دُعا کٔرۍزیو، تُہُنٛد گژھِ دُعا آسُن، بیٚیہِ کیٛاہ یار۔ دُعا کٔرۍزیو یار، اَصٕل مارکٕس گژھن یِنۍ اَصٕل پٲٹھۍ یار، بیٚیہِ کیٛاہ۔ مےٚ رٔٹ گۄڈٕنٮ۪تھ نار کانٛگٕر برٛونٛہہ کِنۍ یار۔ مےٚ ووٚن پَتہٕ لَگہِ تۭر تَوَے یار۔ ییٚتہِ چھِ کۄپوٲرِس منٛز آز واریاہ تۭر۔ مےٚ چھِ لَگان تۭر، باقیَن ہٕنٛز چھِنہٕ مےٚ پَتہ کِہیٖنۍ، بیٚیہِ زَن آسہِ نہٕ کٲنٛسہِ لَگان کِہیٖنۍ۔ شاید چھِ مے أکِس لَگان یار۔ تۄہہِ چھُوا لَگان تۭر کِنہٕ تۄہہِ چھُو نہٕ لَگان کِہیٖنۍ؟ برو، کُپوارہ وِچ پلیس؟ یارا، بہٕ چھُس کُپوارِ روزان، کُپوارِ پٮ۪ٹھ تھوڑا دوٗر، 5-6 کِلوٗمیٖٹر۔ ماہی ماہی چھِ وَنان، السلام علیکم برو، آپ کہاں سے؟ ڈیئر، میں کپوارہ سے ہوں اور آپ کہاں سے ہو؟ آپ ٹھیک ہو؟ گھر میں سب ٹھیک ہے؟ وار منیب چھِ وَنان، کامیابی دِنو اللہ تعالیٰ تھٲینو سٲرٕے، کیٛاہ چھِ سٲرِین؟ مےٚ آو نہٕ سمجھ کِہیٖنۍ۔ توتہِ آمیٖن، تُہُنٛد گژھِ سپورٹ آسُن، تُہُنٛد گژھِ دُعا آسُن۔ محمد شفیع وِلگام، اچھا، تُہۍ چھِو روزان وِلگام۔ وِلگام چھُس بہٕ پَران، یُس ہایر سیکنڈری چھِ، تَتہِ چھُس بہٕ پَران، تَتہِ چھِ مےٚ ایڈمِشن۔ ایشو جان، برو ٹھیک ہو؟ بس بڑھیا، آپ سناؤ، آپ ٹھیک ہو؟ گھر میں سب ٹھیک ہیں؟ تۭر چھا کِنہٕ نہ یار؟ تُہٕنٛدِس علاقَس منٛز چھا تۭر کِنہٕ ییٚتہِ چھِ سٲنِس کۄپوٲرِسٕے منٛز یار تۭر؟ کِنہٕ مے چھِ باسان یار؟ آپ کا سبجیکٹ کون سا ہے؟ بھائی، مےٚ چھِ سٹریٖم آرٹس، تَتھ منٛز چھِ مےٚ ایجوکیشن، اردو، انگلش، پُلٹِکل تہٕ بیٚیہِ ٹوٗرِزم۔ ماہی ماہی چھِ وَنان، میرے ہسبینڈ کے لیے دعا کرو، ان کو اللہ صحت کامل عطا کرے، آمین۔ یہاں بھی ٹھنڈ ہے بارہمولہ میں۔ اچھا بھائی، اَتہِ تہِ چھِ واریاہ تۭر، ہاں۔ ہیوی کلوتھس پہنو۔ اچھا بھائی یار، آز کیٛاہ ہیوی کلوتھس یار، توتہِ چھِ لگان تۭر یار۔ مےٚ چھِ وٕنکیٚنَس اَپر لٲگِتھ، یہِ چھِ واریاہ گرم، توتہِ چھِ تۭر لگان۔ وٲنی education, I need your help, Rasik Bhat. وَن سا یارا، اَسہِ گٔے تٲبیادار تُہٕنٛدۍ یار، ہیلپ کیٛاہ چھُ ضوٚرَتھ؟ سُہ ہیلپ ؤنۍ زِ یُس بہٕ کٔرِتھ ہٮ۪کہٕ یار، بیٚیہِ کیٛاہ؟ لایِو سٹریٖم ٲسۍزیو یہِ لایِک تہِ کران، أڑۍ چھِنہٕ لایِک کرٲنی، کران لایِو سٹریٖم یِتھے پٲٹھۍ کٹ۔ موبایل چھُ مےٚ وٕنہِ 52% چارٕج یار، مےٚ کیٛاہ یہِ ما گوٚو ڈیڈ یار۔ رُقیہ فاروق چھِ وَنان، السلام علیکم۔ وعلیکم السلام، ٹھیٖک چھِو، خۄش پٲٹھۍ چھِو، وَرٲے چھِو؟ آپ لوگ بخاری نہیں جلاتے ہیں۔ اَسہِ چھِنہٕ ییٚتہِ بخٲرۍ لگاوٲنی یار، کیٛاہ وَنو یار۔ آز چھِنہٕ بخٲرۍ لگاوٲنی یار۔ محمد، کپوارہ میں نہیں جلاتے۔ کپوارہ میں نہیں جاتے۔ بہٕ چھُس کۄپوور دۄہ دۄہ گژھان، مےٚ چھِ تَتہِ، بہٕ چھُس جاب اَکھ کَران، بہٕ چھُس کۄپوور گژھان، صُبحٲے صُبحٲے چھُ مےٚ دۄہ دۄہ پٮ۪وان دیُن گژھُن، پَتہٕ چھُس بہٕ یِوان شامہٕ بٲگۍ واپَس۔ آپ کا کیا ہے؟ ساحل چھُ وَنان، مےٚ چھِ یارا ناو راسِک بٹ۔ عابد ریاک چھُ وَنان، عابد، اچھا بھائی عابد صٲب۔ وٲنی ایجوکیشن چھُ وَنان، مجھے آپ کی جیسی چینلز پلیز کمیونٹی میں ڈالو ٹو 4 دن۔ وٕچھ یارا، تقریٖباً چھِ کشمیٖری یوٗٹیوٗبر واریاہ مےٚ میسیج کران، سٲنۍ چینل ترٛاو کمیونٹی منٛز۔ بہٕ ترٛاوو، مےٚ کیٛاہ گژھِ یار، کٔژَن ہٕنٛز ترٛاوٕ بہٕ یار؟ تقریٖباً چھِ مےٚ وٕنکیٚنَس اِنسٹاہَس پٮ۪ٹھ 200-300 یار نفر کران۔ پَتہٕ چھِ گژھان بٕے کینٛہہ ناراض، تَوَے چھُس نہٕ بہٕ یارا کٲنٛسہِ سۭتۍ ترٛاوان۔ بیٚیہِ چھِنہٕ کمیونٹی منٛز ترٛاونہٕ سۭتۍ چھِنہٕ کِہیٖنۍ گژھان۔ ژٕ کر محنت بہٕ، ژٕ بناو اَصٕل ویٖڈیو، اَصٕل پٲٹھۍ بناو یار، ایٚکٹِو روز یَتھ پٮ۪ٹھ، آن لاین روز، اَصٕل پٲٹھۍ بناو ویٖڈیو یوٗٹیوٗبَس پٮ۪ٹھ تہٕ پَتہٕ یِن پانَے پرٛٮ۪تھ کینٛہہ۔ السلام علیکم برو، کیسے ہو؟ Allah bless you and your family also. آمین، وعلیکم السلام۔ بس بڑھیا، آپ سناؤ، آپ ٹھیک ہو؟ کاش کل خراب، کاش کل خراب پلیز پرموٹ کرو۔ اچھا بھائی، کاش کل خراب، أمِس چھِ سپورٹٕچ ضروٗرت، أمِس کٔرۍزیو سپورٹ۔ بھایا، اَسہِ چھُ تۄہے نِش ہیوٚچھمُت، تُہۍ گٔیوٕ یار اَسہِ زِٹھۍ نفر یار، اَسہِ چھُ تۄہے نِش ہیوٚچھمُت یار۔ 2 minutes ago, where are you? بہٕ اوسُس گرِ یار، 2 مِنٹ برونٛہہ اوسُس بہٕ گرِ۔ Please promote, full support dear. ادا ٹھیک ہو؟ کاش کل خراب۔ بس بڑھیا یار، آپ سناؤ، آپ ٹھیک ہو؟ گھر میں سب ٹھیک ہیں؟ ہم آپ کے بہت بڑے فین ہیں کاش کل خراب یار، آپ کے ویڈیو دیکھتے ہیں ہر روز، جو آپ ویڈیو اپلوڈ کرتے ہیں وہ ہم سب سے پہلے دیکھتے ہیں۔ کمنٹ نہیں کرتے ہیں، آپ کو پتہ نہیں چلتا ہے یہ ہمارا ویڈیو دیکھتا ہے، لیکن میں ہر روز آپ کا ویڈیو دیکھتا ہوں، کمنٹ لیکن نہیں کرتا ہوں آپ کو، کبھی کبھی کرتا ہوں یار۔ کیٛاہ کران آز کل؟ عبید ڈار۔ بس یارا کڑان دۄہا دۄہا یار، تُہُنٛد گژھِ دُعا آسُن، دُعا دانہِ خراب، بیٚیہِ کیٛاہ۔ رقیہ فاروق، اللہ تعالیٰ آپ کی حفاظت فرمائے، آمین۔ اللہ تعالیٰ آپ کی بھی حفاظت فرمائے۔ بتہٕ کھیوٚوا کِنہٕ نہ یار؟ مےٚ چھُ وۄنۍ بتہٕ کھٮ۪نَے، تۄہہِ کھیوٚوا بتہٕ؟ میٛٲنۍ چینل کر پرموٹ، عابد ریئیکشن، أمۍ سٕنٛز چینل تہِ کٔرۍزیو یہِ سبسکرایب، أمِس چھِ سپورٹٕچ ضروٗرت۔ عبید ڈار، سکوٗل چھُکھا گژھان؟ نہ یارا، بہٕ چھُس نہٕ سکوٗل گژھان۔ بہٕ چھُس پَران، مگر بہٕ چھُس نہٕ آز سکوٗل گژھان کِہیٖنۍ۔ بہٕ چھُس اکھ جاب کران، بہٕ چھُس آز ژوٗرِ دِوان دۄہا دۄہا، بیٚیہِ کیٛاہ۔ کوئی نہیں، کیپ گوئنگ آن، کاش کل خراب۔ بس یار، آپ کا سپورٹ ہونا چاہیے یار، بھاین ہُنٛد گژھِ سپورٹ آسُن، بیٚیہِ کیٛاہ یار۔ اشفاق میر، السلام علیکم۔ وعلیکم السلام ڈیئر، آپ ٹھیک ہو؟ گھر میں سب ٹھیک ہیں؟ بوے چھِ حظ ٹھیٖک؟ بس یار ٹھیٖک، ژٕ چھُکھا ٹھیٖک یار؟ گرِ چھُوا سٲری ٹھیٖک؟ آپ کہاں سے؟ TKM8N چھُ وَنان۔ بھائی میں کپوارہ سے، ڈسٹرکٹ کپوارہ سے، اور آپ کہاں سے؟ سائمہ اختر چھُ وَنان، السلام علیکم۔ وعلیکم السلام، ٹھیک ہو؟ میر پریش وَنان، پلیز اپنی سٹڈی پر دھیان دو۔ بالکل بھائی، thanks for your opinion. تُہُنٛد گژھِ سپورٹ آسُن۔ اَسہِ چھِ سبق تہِ پَران، پرٛٮ۪تھ کینٛہہ چھِ کَران، کَرُن چھِ پرٛٮ۪تھ کینٛہہ یار۔ اَکھ مُسلمان، تٔمِس گژھِ پرٛٮ۪تھ کینٛہہ تَگُن یار۔ وۄنۍ کیٛاہ ہٮ۪کہٕ بہٕ ییٚمہِ کھۄتہٕ بیٚیہِ ژےٚ ؤنِتھ؟ آپ کا واچ ٹایم کتنا ہے برو؟ واچ ٹایم کوٗتاہ چھُ مےٚ؟ مےٚ چھِ یار تقریٖباً 50-60 ساس گھنٹہٕ چھِ مےٚ۔ آج مسجد کیوں نہیں آئے؟ بھائی، بہٕ اوسُس آز تھوڑا آوُر، بہٕ ہیوٚکُس نہٕ آز مسجد یِتھ کینٛہہ، تہٕ بہٕ اوسُس کۄپوور، کۄپوارِ آوُس بہٕ تقریٖباً شامہٕ بٲگۍ۔ دۄہَس تھوٚکُس بہٕ یار، کیٛاہ وَنَے بہٕ ژےٚ یار۔ Sir, I am big fan. شکریہ بھائی، میں آپ کے ہر ایک ویڈیو دیکھتا ہوں۔ Love from Pattan. بالکل صحیح بھائی، آپ میرے ویڈیو دیکھتے ہو، مجھے پتہ ہے، I know. آپ کا سپورٹ ہونا چاہیے، اور کیا بھائی۔ مےٚ ٲسۍ کران واریاہ میسیج، ژٕ کیازِ نہٕ لایو یِوان، مگر تِمو منٛز چھِنہٕ وٕنکیٚنَس یار لایو کٲنٛسی کوٚرمُت جویِن یار۔ کٲنٛسہِ ہٕنٛز کومٮ۪نٛٹ چھِنہٕ تِمو منٛز یِوان یار، خبر تِم کوٚت چھِ گٔمٕتۍ۔ 11th کے رِزَلٹَس کے ریگارڈنگ کوئی نیوز ہے؟ بھائی، آز برونٛٹھ 3-4 دۄہ جے کے باسَن کوٚر اَکھ نوٹِفِکیشَن اَپلوڈ۔ تِمو ووٚنُکھ تَتھ منٛز کہِ تُہۍ مہ دِیِو اَتھ پٮ۪ٹھ دھیان کہِ پَگاہ نیرِ رِزَلٹ یا 3 دۄہَن منٛز نیرِ رِزَلٹ۔ تقریٖباً لَگَن رِزَلٹَس 12 پٮ۪ٹھ 15 دۄہ۔ تَنہٕ گٔے بھائی 4-5 دۄہ برونٛہہ وۄنۍ۔ نیرِ ما اِنشاء اللہ جلدی، 8-10 دۄہ ما لَگَن تقریٖباً۔ کَم تہِ ہیٚکہِ لٔگِتھ، زیادٕ تہِ، مگر نیرِ اِنشاء اللہ جلدی۔ نیرُن گژھِ نہٕ فِلحال کِہیٖنۍ یار، بہٕ چھُس یار 11th سَے۔ چھُ ٹٮ۪نشَن تھوڑا گژھان، بیٚیہِ لَگہِ بیٚیہِ کیٛاہ یار۔ مزہ نہیں آ رہا ہے، I am leaving now. Bro, وے ژےٚ کیٛازِ چھی نہٕ یِوان مَزٕ؟ کیٛاہ چھُ مےٚ وَنُن یار، ژٕے وَن تہٕ۔ آپ کہاں سے ہو؟ بہٕ چھُس روزان کۄپوارِ، تُہۍ کَتہِ چھِو روزان؟ بھائی، آپ کو ویڈیو بنانے میں کتنا ٹائم لگتا ہے؟ أمۍ چھُ لیوٗکھمُت اورَے، منٛزَے چھِ ویٖڈیوَس لَگان، اگر وِلاگ ویٖڈیو آسہِ، تَتھ چھِ لَگان مےٚ بَناونَس تقریٖباً، وِلاگَس چھِ مےٚ لَگان، کُنہِ جایہِ آسہِ گژھُن، تَتھ آسہِ تۄہہِ پَتہ کوٗتاہ ٹایم چھُ لَگان اورٕ یورٕ پَکنَس وغیرہ۔ ایڈِٹِنٛگ چھِ مےٚ لَگان تَتھ تقریٖباً 2-4 گھنٹہٕ کَرنَس۔ یُس بہٕ یِتھ پٲٹھۍ ویٖڈیو چھُس اَپلوڈ کَران، اَتھ چھِ مےٚ لَگان کَمٕے ٹایم، ویٖڈیوَس تقریٖباً 5-7 مِنَٹ بَناونَس، شوٗٹ کَرنَس۔ پَتہٕ چھِ مےٚ لَگان تقریٖباً 20 مِنَٹ ایڈِٹِنٛگ کَرنَس، پَتہٕ چھِ لَگان مےٚ 20 مِنَٹ اَپلوڈ کَرنَس۔ کیٛازِکہِ ییٚتہِ چھُ نٮ۪ٹ واریاہ سلو چَلان یار۔ اورٕ چھِ باقیَن جایَن اَصٕل پٲٹھۍ نٮ۪ٹ چَلان، ییٚتہِ چھُ وۄنۍ اَسہِ واریاہ سلو چَلان۔ میری کمنٹ بھی پڑھو پلیز بھائی، کوئی مس ہوئی تو سوری بھائی۔ 12th چھی نا پَرُن؟ آ بھائی، بہٕ چھُس پَران، 12thس کھوٚتُس بہٕ یار۔ 12 اَکھ، کیٛاہ وَنَے بہٕ ژےٚ یار؟ کۭژاہ کامہِ چھِ دۄہَس پٮ۪وان کَرٕنۍ۔ اَکھ چھُ صُبحٲے پٮ۪وان نیرُن یار۔ اَکھ چھُ 12thُک یورٕ پٮ۪وان، 12th چھُس پَران، بیٚیہِ چھُ صُبحٲے پٮ۪وان نیرُن۔ صُبحٲے پٮ۪وان نیرُن، جاب چھُس بہٕ کَران، تورٕ چھُس بہٕ واپَس یِوان، پَتہٕ چھُ ویٖڈیو پٮ۪وان بَناوُن یار واریاہ۔ کیٛاہ وَنَے؟ Love from Srinagar. Love you too, dear. Love you too. Love from Shumnag. اچھا بھائی، شُمناگ پٮ۪ٹھ چھِو تُہۍ روزان۔ شُمناگَس سۭتۍ چھُ مےٚ پرٛون یار اَکھ رِشتہٕ، کیٛاہ وَنَے بہٕ ژےٚ یار۔ شُمناگ، ہاں؟ کپوارہ میں ہی رہتا ہوں۔ کپوارہ میں کہاں رہتے ہو؟ بھائی، شُمناگ پٮ۪ٹھ چھُس بہٕ کَمٕے دوٗر بۄنٕے روزان، 5-6 کِلوٗمیٖٹر، زیادٕ نہٕ کینٛہہ۔ Where is Miss Sana Khan? پَزی مِس ثنا خان چھِنہٕ آز کُنی۔ سۄ ٲس، ییٚلہِ بہٕ لایِو سٹریٖم اوسُس کَران، سۄ ٲس ساروِیو برونٛٹھ یِوان کَران جویِن لایِو سٹریٖم۔ آز چھِنہٕ مِس ثنا خان کینٛہہ۔ سُہ مُسکان جان وغیرہ، تِم ٲسۍ کَران لایِو سٹریٖم، تِم چھِنہٕ کُنی آز یار۔ سۄ ٲس ٲدۍ کَران میسیج، ژٕ کیٛازِ نہٕ آز لایِو یِوان؟ بھائی، آپ نے وہ ویڈیو بنایا تھا نا، جس میں ایک چیتا۔ بھائی، I don't know, مےٚ آو نہٕ چٲنۍ کومنٹ۔ بھائی، ڈرائیونگ کرایہ تھا۔ مطلب بھائی، سمجھ نہیں آیا یار، آپ کیا بول رہے ہو؟ ابھی بھی آئیڈیا نہیں آیا بھائی، آپ نے دو تین کمنٹ لکھے، پھر بھی مجھے آئیڈیا نہیں آیا آپ کیا بول رہے ہو۔ بیٚیہِ چھُوا ٹھیٖک؟ گَرِ چھُوا سٲری یار ٹھیٖک؟ کیٛاہ حالات چلان تُہٕنٛدِس ایریاہَس منٛز آز یار؟ تُہٕنٛدِس ایریاہَس منٛز چھِنہ وَنان، کیا چل رہا ہے، کیا چل رہا ہے آپ کے ایریا میں؟ ہمارے ایریا میں تو فاگ چل رہا ہے۔ بھائی، آپ نے وہ ویڈیو بنایا تھا نا، جو ایک چھوٹا بچہ ٹریکٹر چلا رہا تھا، میں وہیں پر رہتا ہوں۔ اچھا بھائی، آ، تُہۍ چھِو تَتی روزان، تیٚلہِ گوٚو واریاہ اَصٕل۔ Love you dear. Adil صٲب چھُ وَنان، لَو یوٗ جِگر، لَو یوٗ ٹوٗ ڈِیَر۔ بیٚیہِ بوزنٲیِو کینٛہہ خاص یار، تُہۍ چھِو صرف وَنان، ٹھیٖک چھُوا، ٹھیٖک چھُوا، کینٛہہ چھُنہٕ خاص وَنٲنی یار، کینٛہہ تِژھ کَتھا ؤنِو یار، یَتھ پٮ۪ٹھ بہٕ ہٮ۪کہٕ نہٕ تَتھ جواب سَہل سَہل دِتھ کینٛہہ، تِژھ کَتھ ؤنِو تُہۍ کانٛہہ۔ مُرشِدیٖن گئے ہو کبھی، یَس آر نو؟ مُرشِدیٖن چھُس، I think Kupwara. یَس ڈِیَر، میں جاتا ہوں کبھی کبھی، زیادہ میں وہ جامع مسجد ہے نا کپوارہ، وہاں ہی جاتا ہوں، کیونکہ آج مرکزہ وہی ہے جامع مسجد نظام الدین۔ آج ہر جو کام ہوتا ہے دعوت کا، وہ نظام الدین کے طرف سے ہوتا ہے۔ بھائی، بندر لگ رہے ہو۔ اچھا بھائی، میں بندر لگ رہا ہوں۔ شکریہ بھائی، بہٕ چھُس باسان پونٛسہٕ بیٚیہِ چھا کینٛہہ۔ عابد ریئیکشن، آپ کی انکم کتنی ہے؟ پلیز سچ بولو یار، بنان پنُن خرچہ پنُن یار، خرچ پڑھائی ہُنٛد خرچ نیران، بیٚیہِ کیٛاہ یار۔ میرے چینل کو پروموٹ کرو، full support dear, love you. Handwara کبھی آئے ہو؟ برو، بہٕ چھُس ہندوور یِوان منٛز، بہٕ چھُس واریاہ ہیل آمُت تہٕ یِتھ پٲٹھۍ کینٛہہ کٲم آسہِ تِتھ پٲٹھۍ چھُس بہٕ ہندوور تہِ یِوان۔ کُلثوم منظوٗر چھُ وَنان، لَو یوٗ ماموٗ، میں موزِم۔ I don't understand your message. What are you saying? او بھائی، کپوارہ والا سارے بندر ہو۔ اچھا بھائی، تُہۍ کَتہِ چھِو روزان؟ بہٕ وٕچھِ یار تُہُنٛد یار علاقہٕ، بہٕ وٕچھِ یار، تَتھ تہِ آسہِ نا مےٚ پَتہ۔ اَسہِ چھُ کۄپوارِ، یہِ چھُ وَنان ژٕ چھُکھ کۄپوارِکۍ چھِ سٲری یار پٔنٛزی۔ ژٕ وَن تہٕ ژٕ کَتہِ چھُکھ روزان یار؟ ریشی پورہ راؤنڈرز، السلام علیکم برو، ٹھیک ہو؟ بس بڑھیا بھائی، آپ سناؤ، آپ ٹھیک ہو؟ گھر میں سب ٹھیک ہیں؟ میں آپ کے ویڈیوز بھی دیکھتا ہوں۔ ریشی پورہ راؤنڈرز، کپوارہ بیوٹیفل ہے یا ہندوارہ؟ کپوارہ چھُ سورُے یار، کۄپوور چھُ ڈسٹرکٹ، تَتھ منٛز چھِ یِوان سورُے ہندوارہ وغیرہ، مگر کۄپوارِ نِش چھِ زیادٕ ہندوارہ و ماگم اَپٲرۍ ٹھیٖک یار، زیادٕ اَصٕل۔ پھر بھی برو کتنا، پھر بھی بتاؤ دو۔ پَنُن خرچہٕ چھِ بَنان یار 8-8، 9-9 ساس، بیٚیہِ کوٗتاہ یار۔ لَو فرٛام بلی پورہ۔ اچھا بھائی، لَو فرٛام بلی پورہ۔ بلی پورہ ناو بوٗزِتھ چھِ اَسُن یِوان یار۔ آپ کہاں سے ہو؟ بہٕ چھُس روزان کۄپوارِ، تُہۍ کَتہِ چھِو روزان؟ بھائی یہ ہنگن، یہِ کیٛاہ چھِ؟ ہنگن کوٹ میں رہتے ہیں، ہنگن کوٹ۔ او اچھا بھائی، ہنگن کوٹ چھِ مےٚ، کینٛہہ چھِنہ وَنان یار کٲنٛسہِ کینٛہہ نارٮ۪س وارٮ۪س، پَتہٕ چھِ وَنان ژٕ ما ہنگل کوٹہِ روزان، ہنگن کوٹہِ، ہنگن کوٹہِ۔ مےٚ نہٕ وَننُے تَگان یار۔ السلام علیکم بھائی۔ بٹ باب، صابا چھِ وَنان، لَو فرٛام پُلوامہ۔ اچھا، لَو یوٗ ٹوٗ ڈِیَر، شُکریہ سپورٹ کرنہٕ خٲطرٕ۔ Promote my channel bro, full support dear رئیس بھائی، فُل سپورٹ سانہِ طرفہٕ۔ کپوارہ والے بندر ہیں تو آپ کہاں سے ہو نیما؟ یہِ گٔے غٲبٕے، یہِ اوس وَنان کۄپوٲرِکۍ چھِ یار کیٛاہ تام بندر یار، خبر یہِ کوٚت گٔے، أمِس وَنے مےٚ ژٕ کَتہِ چھُکھ روزان یار۔ وار منیب بارہمولہ میں کبھی آئے ہو بھائی؟ بارہمولہ چھُس نہٕ بہٕ زٕہٕنۍ آمُت، مگر بارہمولہ کِنۍ یۄس سرینگر چھِ گژھان، پَتہٕ چھِ مےٚ وٕچھمُت بارہمولہ۔ آسیہ آمِن چھِ وَنان، السلام علیکم برو۔ وعلیکم السلام ڈِیَر، ٹھیک ہو؟ گھر میں سب ٹھیک ہے؟ لَو فرٛام گُلگام۔ اچھا بھائی، لَو فرٛام گُلگام۔ تُہۍ چھِو روزان ڈسٹرکٹ کۄپوٲرِس منٛز یُس گُلگام چھُ، تُہۍ چھِو تَتی روزان کِنہٕ بیٚیہِ کُنہِ جایہِ؟ سبسکرائب کرو میرے چینل کو، JK Shahid gaming, full support. أمۍ سٕنٛز چینل تہِ کٔرۍزیو support, subscribe. Love you dear. Thanks جِگر۔ تۄہہِ ما چھا کٲنٛسہِ بَتہٕ کھیوٚمُت کِنہٕ یار؟ بٕے چھُس فاقے۔ مےٚ چھِ وۄنۍ بَتہٕ کھٮ۪نَے یار، بۄچھِ لٔج۔ اَسہِ چھِ تھوڑا سِلی کھٮ۪وان بَتہٕ۔ ملک اویس بِگ فین۔ شُکریہ بھائی، love you dear, love you. You are awesome یار، شُکریہ ڈِیَر، thanks بھائی۔ کالٹی چھا ویٖڈیو یِوان ٹھیٖک کِنہٕ بیٚیہِ چھا آواز اَصٕل پٲٹھۍ تۄہہِ تام واتان کِنہٕ نہ؟ کِنہٕ لو آواز چھِ یِوان، ساوُنٛڈ چھا لو یِوان کِنہٕ اَصٕل پٲٹھۍ؟ تۄہہِ منٛز چھا کانٛہہ سٹڈی کَران کِنہٕ نہ؟ یعنی ایٹتھٕ پٮ۪ٹھ ٹُوٮ۪لتھَس تام چھِ تۄہہِ منٛز کانٛہہ پَران کِنہٕ نہ؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام مدثر بھائی، ٹھیک ہو؟ گھر میں سب ٹھیک ہے؟ اب ٹھیک ہے۔ اچھا بھائی، کَتہِ چھُکھ روزان ملک اویس؟ بہٕ چھُس یارا کۄپوارِ روزان، ڈسٹرکٹ کۄپوٲرِس منٛز۔ تُہۍ کَتہِ چھِو روزان؟ آپ کی وائس اچھی آتی ہے، نائس۔ اچھا بھائی، اَصٕل پٲٹھۍ چھِ یِوان۔ تفسیٖر رسول چھُ وَنان، السلام علیکم۔ وعلیکم السلام، ٹھیک ہو ڈِیَر؟ میں عبید ڈار چھُ وَنان، میں آپ کا کلاس میٹ ہوں۔ اچھا بھائی، میون کلاس میٹ۔ پَزِ یا کِنہٕ اَپزُے چھُکھ وَنان؟ زوٗ چھا ٹھیٖک، گَرِ چھا سٲری ٹھیٖک؟ بس بڑھیا، آپ سناؤ، آپ ٹھیک ہو ڈِیَر؟ گھر میں سب ٹھیک ہے؟ میں پڑھتا ہوں 11th medical. اچھا بھائی، 11thس رِزَلٹ چھُ تیٚلہِ نیرنَے، تُہۍ تہِ چھِو تیٲری۔ کُلگام، ملک اویس۔ اچھا بھائی، تُہۍ چھِو کُلگامہِ روزان۔ گوٚو اَصٕل یار۔ مےٚ چھِنہٕ زیادٕ، نہ مےٚ زیادٕ سبسکرایبر چھِ، تِم چھِ زیادٕ ساوُتھٕکۍ، زیادٕ چھِنہٕ ییٚتہِ چھِنہٕ نارتھٕکۍ یار تیٖتۍ کینٛہہ مےٚ۔ پننہِ علاقٕکۍ چھِنہٕ مےٚ کِہیٖنۍ۔ واگٹ کا عبید ڈار۔ اچھا بھائی، واگٹ کا عبید ڈار۔ بھائی، پتہ نہیں یار، واگٹ کے ہمارے اسکول میں بہت پڑھتے ہیں۔ آپ کون سے، ژےٚ کُس سٹریٖم؟ اختر بھائی، مےٚ چھِ آرٹس، تَتھ منٛز چھِ مےٚ اردو، انگلش، پُلٹِکل، ایجوکیشن تہٕ ٹوٗرِزم سبجیکٹ۔ آپ کون سی کلاس میں ہو؟ بہٕ چھُس پران 11thس بایا ژٕے سۭتۍ۔ الحمدللہ سارے ٹھیک ہیں۔ اللہ آپ کو یوٹیوب پہ اور ترقی دِنۍ۔ آمیٖن۔ تُہُنٛد گژھِ سپورٹ آسُن، بیٚیہِ کیٛاہ، باقٕے نہٕ کِہیٖنۍ۔ میری ماں آپ کے ویڈیوز دیکھتے ہیں۔ اچھا، موج چٲنۍ تہِ چھِ وٕچھان، تٔمِس ؤنۍ زِ سپورٹ ٲسۍزیو کران، بیٚیہِ کیٛاہ یار۔ ماجہِ ہُنٛد گژھِ سپورٹ آسُن۔ بھائی مجھے لایو کیوں نہیں ہوتا؟ ژےٚ چھِ سبسکرایب یِتھ پٲٹھۍ یار 1000 پلس، ژےٚ کیٛازِ گژھی نہٕ؟ ژٕ سوٗزے یار یوٗٹیوٗب والٮ۪ن میل، یا ٲسی نہٕ ژےٚ تَگان کینٛہہ کَرُن تہٕ یوٗٹیوٗب والٮ۪ن سوٗزے توتہِ میل تہٕ تِم چھِ کَران انیبل ییٚلہِ یہِ آسہِ نہٕ کینٛہہ۔ بہت بڑھیا، میڈیکل یا نان میڈیکل؟ بھائی میڈیکل ویڈیکل نہٕ کینٛہہ، مےٚ چھِ آرٹس سٹریٖم۔ ٹھیک ہو، گھر میں سب ٹھیک ہے؟ بس ڈِیَر ٹھیک، آپ سناؤ، آپ ٹھیک ہو؟ چِتر گُل بوے چھُ أمِس کیٛاہ تام ناو اَتھ۔ گردن آیا تھٔچ یار۔ السلام علیکم برٛدر سدرا بشیر۔ وعلیکم السلام، ٹھیک ہو؟ اچھا بھائی، ہمیں اب کھانا کھانا ہے۔ اوکے، اللہ حافظ۔ اچھا، کھیزو بتہٕ یار، بیٚیہِ کیٛاہ یار، بیٚیہِ کٔرۍتو دُعا۔ تُہُنٛد گژھِ دُعا آسُن، بیٚیہِ کیٛاہ۔ Okay, stay blessed. Okay dear bro, ٹھیک ہو؟ بس بڑھیا، آپ سناؤ، آپ ٹھیک ہو؟ گھر میں سب ٹھیک ہے؟ آج کیسا چل رہا ہے؟ وہاں کیا چل رہا ہے؟ فاگ چل رہا ہے یا کچھ اور چل رہا ہے؟ نماز چھُکھا پران؟ آ، نماز چھِ پران یار۔ آپ کہاں سے ہو؟ بہٕ چھُس روزان کۄپوارِ، ژٕ کَتہِ چھُکھ روزان؟ کیٛاہ چھُ ابوٗ بکرا؟ اچھا، لایو یار، بیٚہہ ژٕ کھۄنہِ منٛز، بیٚہہ ژٕ یار۔ یار، وَنُکھ السلام علیکم۔ السلام علیکم۔ بَڑیو آے، وَنُکھ ٹھیٖک چھُو؟ السلام علیکم، ٹھیٖک چھُ۔ گَرٕ بار چھا سٲری ٹھیٖک یار؟ گَرٕ بار چھا سٲری ٹھیٖک؟ یِمَن منٛز بَڑیو یار۔ أمۍ سُنٛد ویٖڈیو تہِ چھِ منٛزٕ منٛزٕ یِوان، أمِس تہِ ٲسۍزیو سپورٹ کَران یار۔ یہِ چھُ وَنان، یہِ چھِ میٛٲنۍ یوٗٹیوٗب چَنَل یار۔ وَن کو؟ میٛٲنۍ یوٗٹیوٗب چَنَل۔ بَڑیو وَن کو یار۔ یار، مےٚ اچانک نفرا اکھ یار دروازس کوٚرُن ٹھُک ٹھُک، وَنان، "مےٚ ترٛاو اَندر، بہٕ تہِ یِمہٕ لایو یار۔" مےٚ دوٚپمَس، "عٲش کٔرِتھ، چانہِ کھۄتہٕ چھا یار؟" یہِ چھِ مےٚ سۭتۍ کران آز لڑٲے، وَنان، "یہِ چھِ میٛٲنۍ یوٗٹیوٗب چَنَل۔" بیٚیہِ پیٚیہِ أمِس اوترٕ پارٹی دِنۍ۔ یہِ اوس وَنان، "یار، چَنلہِ پٮ۪ٹھ گٔے 30,000 سبسکرایب یار کَمپٕلیٖٹ۔" وۄنۍ کُس چھُ یار اَسہِ منٛز سمارٹ؟ ژٕ کَتھ سمارٹ کِنہٕ بہٕ یار؟ پانَے وٕچھ پانَے، أکِس نمبر۔ بہٕ چھُسا سمارٹ کِنہٕ ژٕ؟ اچھا، بہٕ چھُس سمارٹ، ژٕ چھُکھ نہٕ کِہیٖنۍ۔ ژٕ کیٛاہ چھُکھ تیٚلہِ؟ اچھا۔ اے، ژےٚ وَنان۔ کٲشُر ولاگر آپ کی دوسری چینل ہے، میں آپ کے سبھی ویڈیوز دیکھتا ہوں۔ اچھا بھائی، ہم نے وہ ولاگ بنایا تھا نا، اس نے اور میں نے بنایا، اَسہِ اوس نا سُہ بنومُت سُہ ویٖڈیو اکھ اوترٕ ولاگ۔ اچھا، ووٚنُکھ سُہ تہِ وٕچھزیو یار، یُس اَسہِ بیٛاکھ چینل چھِ، تَتھ پٮ۪ٹھ کٔرۍزیو سپورٹ یار، وَنکھو، ووٚن سُہ تہِ وٕچھزیو۔ بَڑیو آیے۔ سُہ تہِ وٕچھزیو۔ سون ولاگ، أمۍ سُنٛد ولاگ یار، أمۍ پوٚر تَتھ منٛز یاسیٖن شریٖف اوترٕ یار۔ یہِ اوس مےٚ کوٚرمُت، أمِس اوس مےٚ کوٚرمُت اَکھ رُکوٗع یاد، تھوڑا گٔے أمِس غلطی تہٕ مگر أمۍ پوٚر اَصٕل پٲٹھۍ یاسیٖن شریٖف۔ کیٛاہ پوٚرُتھ بویا؟ یاسیٖن شریٖف۔ اچھا، بیٚیہِ کینٛہہ خاص یِمَن وَن کینٛہہ؟ وَن کو لایو۔ لایو۔ وَنُکھ یار، سپورٹ ٲسۍزیو کران۔ وَن کو سپورٹ۔ سپورٹ۔ ٲسۍزیو کران۔ ٲسۍزیو کران۔ اچھا۔ أمِس چھُ بَنُن یوٗٹیوٗبَر۔ کیٛاہ چھُے ژےٚ بَنُن؟ یوٗٹیوٗبَر۔ آ، یوٗٹیوٗبَر چھُ أمِس بَنُن یار۔ بوٚڑ یوٗٹیوٗبَر ہا کِنہٕ لۄکُٹ؟ لۄکُٹ۔ نیما چودھری چھُ وَنان، "او بھائی، یہ چھوٹا بہت کیوٹ ہے۔" اچھا، شُکریہ، وَنان چھِ ژٕ چھُکھ کیوٗٹ۔ وَنان چھِ ژٕ کیوٗٹ، وَنان ژٕ چھُکھ کیوٗٹ۔ ژٕ چھُکھ کیوٗٹ۔ وَنان چھِ ژٕ چھُکھ کیوٗٹ۔ یہِ کیٛاہ وَنان؟ آپ کدھر سے ہو؟ اَسہِ چھُ روزان کۄپوارِ۔ یِم چھِ کران کومٮ۪نٛٹ وَنان، یہِ گژھکھ نا تھوڑا بوٚڑ بوٚڑ، پَتہٕ ہیٚچھَکھ ژٕ سورُے یار، ژےٚ چھُنا، ژٕ بَناوَتھ بہٕ بوٚڑ یوٗٹیوٗبَر یار۔ کشمیٖرَس منٛز بَناوَتھ ژٕ بوٚڑ یوٗٹیوٗبَر۔ کیٛاہ بَنَکھ ژٕ؟ یوٗٹیوٗبَر۔ کیٛاہ بَنَکھ؟ یوٗٹیوٗبَر۔ اچھا، یوٗٹیوٗبَر۔ ووٚنُکھ بیٚیہِ چھُوا ٹھیٖک؟ ووٚنُکھ بیٚیہِ چھُوا ٹھیٖک؟ بیٚیہِ چھُوا ٹھیٖک؟ تیوٗت لٔجا؟ اچھا، بیٚیہِ کملہِ منٛز۔ نیُک بوے بوٚر مےٚ کملہِ منٛز یار۔ مانسبل آیے ہو؟ وَنان چھِ مانسبل یِکھا یار۔ أسۍ یِمو کُنہِ دۄہ یار، مانسبل گژھوا؟ مانسبل ہا یِمو یار، ژٕ تھٲیزِ یار دعوت کٔرۍزِ، أسۍ یِمو دۄنوَے یار، لۄکُٹ بوے تہِ یی اَسہِ سۭتۍ، أسۍ یِمو دۄنوَے مانسبل۔ برو، آپ کا نام کیا ہے؟ مےٚ چھُ ناو راسِک تہٕ ژےٚ کیٛاہ چھُے ناو؟ ابو بکر۔ پوٗرٕ ناو وَن، پوٗرٕ ناو کیٛاہ چھُے ژےٚ؟ ابو بکر عثمان۔ أمِس چھُ ناو ابو بکر عثمان علی چھُ أمِس ناو۔ اردو میں بات کرو، ہمیں سمجھ نہیں آتا۔ کیوں، آپ کہاں سے ہو یار؟ آپ کو کیوں نہیں آتا ہے سمجھ؟ Reply me. Okay dear, بولو بِگ فین سر۔ شُکریہ بھائی، شُکریہ۔ تُہُنٛد گژھِ سپورٹ آسُن، وَنُس تُہُنٛد گژھِ سپورٹ آسُن۔ تُہُنٛد گژھِ سپورٹ آسُن۔ آ، باقٕے کیٛاہ چھُنہ بھیا؟ اُہُنٛد گژھِ سپورٹ، سپورٹ گژھِ آسُن، سپورٹ ٲسۍزیو کران۔ سپورٹ گژھِ آسُن۔ یہِ چھِ کملہِ منٛز چُلۍ بیٚہوان، چُلۍ بیٚہوان، چُلۍ بیٚہوان، چُلۍ بیٚہوان۔ ژےٚ کیٛاہ چھُے بَنُن یار بٔڑۍ وٲتِتھ؟ ژٕ وَن یِمَن یار۔ ویٖڈیو۔ ویٖڈیو چھِ ژےٚ بَناوٕنۍ۔ وَنان بٔڑۍ وٲتِتھ بَناوٕ بہٕ یار ویٖڈیو یار۔ ویٖڈیو چھِ بَناوٕنۍ، ویٖڈیو چھِ بَناوٕنۍ۔ یہِ چھُ وَنان بہٕ بَناو بٔڑۍ وٲتِتھ ویٖڈیو، یعنی ییٚمِس چھُ بَنُن یوٗٹیوٗبَر چھُے ژےٚ بَنُن، ہا؟ وَنان چھِ وہاں موسم کیسا ہے؟ ییٚتہِ چھُ موسم ٹھیٖک، تُہۍ کَتہِ چھِو روزان، تَتہِ کیُتھ موسم چھُ؟ یُتھ ٹھیٖک ہا تہِ نہٕ کِہیٖنۍ، راتَس اوس واریاہ روٗد پٮ۪وان ییٚتہِ۔ اوس نا بویا روٗد پٮ۪وان؟ کیٛاہ اوس پٮ۪وان؟ یِمَن وَن روٗد اوس پٮ۪وان یار ییٚتہِ واریاہ۔ بَڑیو ہا، ہے بَڑیو۔ روٗد اوس ییٚتہِ پٮ۪وان واریاہ۔ ژےٚ چھُے نہٕ تَگٲنی وَنُن، تیٚلہِ کیٛاہ یوٗٹیوٗبَر بَنَکھ ژٕ یار؟ ژٕ چھُکھ وَنان بہٕ بَنہٕ یوٗٹیوٗبَر یار، یورٕ چھُے نہٕ کَتھ کَرٕنۍ اَصٕل پٲٹھۍ کھۄژان یار۔ کیٛاہ چھُے ژےٚ بَنُن؟ ہاں؟ یوٗٹیوٗبَر۔ یوٗٹیوٗبَر چھُے ژےٚ بَنُن یار، اچھا۔ یوٗٹیوٗبَر چھُے ژےٚ بَنُن، یورٕ چھُکھ ژٕ کھۄژان یار کَتھ کَرنَس، ہاں؟ یہِ کیٛاہ بَناوان ژٕ؟ ہاں؟ یہِ کیٛاہ؟ یہِ یی نہٕ ژےٚ، یہِ چھِ مان ژٕ لایِو، کیٛاہ چھِ اَتھ وَنان؟ لایِو۔ لایِو، اورٕ چھُنہ، یہِ چھِ مان ژٕ وٕنکیٚنَس یِم وٕچھان، کیٛاہ چھِ وٕچھان؟ وٕنکیٚنَس وٕچھان۔ یورٕ چھُکھ ژٕ کَران کَتھ، کیٛاہ چھُکھ کَران؟ آ، ژےٚ چھُنا وَنان بہٕ وارٕ وارٕ سورُے یار، یوٗٹیوٗبَس پٮ۪ٹھ کِتھ پٲٹھۍ کیٛاہ چھُ پٮ۪وان کَرُن یار۔ سدرا، میں آپ کو کپوارہ کوٹ میں دیکھا کچھ دنوں پہلے، مجھے لگا آپ شاید ساؤتھ سے ہو۔ نہ، بہٕ چھُس روزان کۄپواری تہٕ بہٕ چھُس تَتی کورٹسَے پٮ۪ٹھ جاب کَران، بہٕ چھُس تَتی آسان، آ۔ تۄہہِ کَتہِ وٕچھِو بہٕ کورٹَس پٮ۪ٹھ؟ تۄہہِ ٲسوا تَتہِ کینٛہہ کٲم وغیرہ؟ نماز پڑھتے ہو؟ نماز چھِ أسۍ پَران۔ بہٕ چھُسا پَران نماز؟ پوٚز ؤنۍ زِ یِمَن آز۔ بھائی چھِ پَران نماز یار۔ یہِ تہِ چھِ منٛزٕ منٛزٕ پَران مےٚ سۭتۍ نماز یِوان۔ أمِس ووٚن مےٚ اوترٕ جمعہ پَرنہِ گژھو، یہِ آوٕے نہٕ مےٚ سۭتۍ یار۔ وۄنۍ کیٛاہ وَنوس یار؟ تَتہِ چھِ آسان کۭتیٛاہ لوٗکھ، ژےٚ کیٛاہ کَرنَے یار؟ اگر تَتھ منٛز اوس اَکھ چوٗل۔ چوٗل ہا، چوٗل کیٛاہ کٔری ژےٚ اگر تَتہِ چوٗل آسہِ یار؟ ژےٚ چھِ أسی نا پَنُن بھائی سۭتۍ یار۔ نِوان۔ نِوان چھا؟ شُرٮ۪ن چھا نِوان آز؟ یہِ چھُ اوترٕ پٮ۪ٹھ کھۄژان یار، یَنہٕ پٮ۪ٹھ تِم واریاہَن جایَن گٔیے شُرۍ غٲب، تَنہٕ پٮ۪ٹھ چھِ وَنان، کیٛاہ ہو؟ مجھے ایفیڈیوِٹ بنانا تھا ایڈمیشن کے لیے۔ اچھا، ایفیڈیوِٹ اوسوٕ تۄہہِ بَناوُن ایڈمِشنَس۔ کیٛاہ ایڈمِشن اوسوٕ کَرُن؟ مےٚ ؤنۍ زِ یار، بہٕ دِمَے 2 مِنٹَن منٛز کٔرِتھ۔ تَتہِ چھِ یار مےٚ پوٗرٕ زان یار۔ مےٚ گٔے 8-10 دۄہ تور وَسان۔ مےٚ چھِ تَتہِ ایڈوکیٹ اَکھ پَنُن، تٔمۍ سٕے سۭتۍ ہیٚچھان یار۔ مےٚ چھِ LLB کَرُن تہٕ تَتی آسان یار، دِوان یِمَن کاغذَن زیٖرا زیٖرا، بیٚیہِ کیٛاہ یار۔ Please subscribe channel, reply me. أمۍ سٕنٛز چَنَل تہِ کٔرۍزیو subscribe. Full support dear, love you dear. تفسیٖر رسول چھُ وَنان، آپ کپوارہ میں ایگزیکٹلی کہاں سے ہو؟ أسۍ کَتہِ چھِ روزان کۄپوارِ؟ پوٗرٕ یِمَن وَن أسۍ کَتہِ چھِ روزان۔ اگر أمۍ ووٚن، بہٕ ما چھُس وَنان یہِ وَنہِ أسۍ کَتہِ چھِ روزان کۄپوارِ؟ أسۍ کَتہِ چھِ روزان؟ سٲنِس گامَس کیٛاہ چھُ ناو؟ بٔلپوٗر۔ کیٛاہ چھُ ناو سٲنِس گامَس؟ بٔلپوٗر۔ بٔلپوٗر چھا سٲنِس گامَس؟ وَنان چھِ کیٛاہ تام سٲنِس گامَس چھُ ناو بٔلپوٗر یار۔ وَنُس بیٚیہِ چھُوا ٹھیٖک؟ وَنُس بیٚیہِ چھُوا؟ وَنُس ٹھیٖک چھُوا بیٚیہِ؟ وٕچھ اَتھ منٛز کُس یِوان سماٹ یار، بہٕ کیٛاہ یِوان سماٹ یار، ژٕ نہٕ یِوٲنی۔ پوش سوزان۔ پوش چھا سوزان؟ آ، کُس تام چھِ پوش سوزان، لَو فرٛام سرینگر۔ اچھا بھائی شُکریہ، وَنان چھِ لَو فرٛام سرینگر، وَنُس لَو یوٗ ٹوٗ۔ وَنان چھِ لَو یوٗ ٹوٗ۔ السلام علیکم، رِشی پورہ چھُ وَنان اَپڈیٹٕس۔ وعلیکم السلام ڈِیَر۔ بھائی، آپ بھائی LLB کدھر سے کر رہے ہو؟ میں پڑھ رہا ہوں ابھی، میں کورٹ میں کچھ، وہیں LLB مجھے کرنا ہے، ابھی نہیں کیا ہے یار، میں ابھی 12th میں پڑھ رہا ہوں، LLB کرنا ہے انشاءاللہ، آپ کی دعائیں ہونی چاہیے اور کیا۔ مجھے نہیں پتا تھا آپ وہاں ہو، ورنہ بولتی۔ MBBS admission کے لیے سرینگر میں۔ اچھا، تۄہہِ اوسوٕ ایڈمِشن چھُ تۄہہِ کَرُن سرینگر، تیٚلہِ گوٚو اَصٕل۔ ابوبکر چھا ٹھیٖک؟ وَنان چھِ ابوبکر کُس تام، ژٕ چھُکھ ٹھیٖک؟ وَنان چھِ ٹھیٖک چھُکھ۔ ییٚتہِ چھُنہ کٔمۍ تام لیوٚکھمُت ابوبکر چھا ٹھیٖک یار؟ عنایت وَنان کُس تام۔ منصوٗرا، بہٕ چھُس ٹھیٖک یار، یہِ چھِ ژٕ وَنان؟ کَتیُک عنایت؟ ییٚتیُک آسہِ نہٕ، یہِ آسہِ خبر کُس وَنان، یہِ چھا ٹھیٖک؟ وَن ژٕ بہٕ چھُس ٹھیٖک یار۔ ہاں؟ یہِ نا، مِٹھٕ مول چھُے نا، تَتھ چھُے نا بیٛاکھ گَرٕ سُہ نہٕ کینٛہہ۔ بیٛاکھ گَرٕ چھُے نا سُے۔ آپ نے میری چینل سبسکرائب کیا برو، آپ کو میں نے انسٹا پر میسج کی۔ اچھا بھائی، مجھے نہیں پتا کس نام سے میسج کی، کیا انسٹا I D کیا ہے؟ برو، آپ طالب حسین کے بارے میں یار ویڈیو کیوں بناتے ہو؟ بھائی، انفارمیشن کے لیے میں نے ویڈیو بنایا تھا۔ کم تام زٕ لٔگۍ کومنٹ سیکشنس منٛز لڑٲے کرنہِ یار، ووٚنُکھ لڑٲے مہ کٔرِو کینٛہہ یار، ووٚنُکھ لڑٲے مت کرو یار۔ لڑائی مت کرو یار۔ وَنان چھِ لڑائی مت کرو یار، کیا ہو گیا یہ؟ وَنان چھِ یہِ گوٚو مےٚ خۄش۔ اچھا بھائی۔ ژٕ کیٛاہ وَتَکھ مےٚ؟ یِمَن وَن یار، ژٕ کیٛاہ وَتَکھ مےٚ؟ بوے۔ بوے ہا؟ مگر اصلی ما چھُکھ ژٕ مےٚ بوے؟ وۄنۍ چھُکھ ژٕ یِتھَے پٲٹھی وَنان ژٕ چھُکھ مےٚ بوے یار۔ اصلی مےٚ چھُنہٕ کانٛہہ بوے یار، نٔمِس تہِ چھُنہٕ کانٛہہ بوے یار۔ یہِ چھُ مےٚ تھوڑا ریلیٹِو یار، یہِ چھُ وَنان بہٕ۔ کَتہِ چھُے بوے؟ بہٕ چھُسا یار؟ اچھا۔ بہٕ چھُس أمِس بوے یار۔ پَنُن بوے ہا؟ اچھا، بہٕ چھُس أمِس پَنُن بوے۔ بیٚنہِ چھِ زٕ۔ بیٚنہِ چھِ أمِس زٕ یار، اچھا۔ بوے چھُسے بہٕ، ہاں؟ کھانا کھایا؟ نہ، وۄنۍ کھیوٚو نہٕ اَسہِ بَتہٕ کینٛہہ، تۄہہِ کھیوٚوا بَتہٕ یار کِنہٕ نہ؟ آپ نے کھایا بھائی کیا؟ مےٚ باسان وۄنۍ گوٚو لایِو سٮ۪ٹھاہ، وۄنۍ کَرو مےٚ باسان بنٛد لایِو، وۄنۍ چھُ بَتہٕ کھیوٚن، چھُنہ؟ ژےٚ کھیوٚوتا یارا بَتہٕ؟ ژےٚ کھیوٚو دالہِ سۭتۍ ہا؟ یہِ چھُ وَنان مےٚ کھیوٚو دالہِ سۭتۍ یار بَتہٕ۔ مَزٕ اوسا دالہِ کِنہٕ نہ؟ مَسٕر دال چھِ ٲسمٕژ یِمَن سیُن یار۔ مَزٕ اوس فِٹ ہا؟ ژٕ اوسُکھ نا مےٚ سۭتۍ کھٮ۪وان بَتہٕ، آز کیٛازِ کھیوٚوُتھ نہٕ مےٚ سۭتۍ بَتہٕ کِہیٖنۍ؟ آز کھٮ۪کھ نا مےٚ سۭتۍ بَتہٕ کِہیٖنۍ؟ آز تہِ کھٮ۪کھ ہا؟ أمۍ کھیوٚو پننہِ گَرِ بَتہٕ، وۄنۍ چھِ وَنان توتہِ بہٕ کھٮ۪مہٕ ژےٚ سۭتۍ بَتہٕ یار۔ وۄنۍ کھٮ۪کھ ژٕ مےٚ سۭتۍ یار۔ بہٕ چھُسا ٹوٹھ لَگان کِنہٕ نہ؟ ٹوٹھ چھُسا لَگان؟ اچھا، چلو۔ یہِ کیٛاہ؟ مےٚ باسان بہٕ کَرو لایِو سٹریٖم بنٛد کِنہٕ نہ؟ اچھا، تیٚلہِ گوٚو اَصٕل۔ بیٚیہِ چھُو ٹھیٖک، وۄنۍ کَرا بہٕ لایِو سٹریٖم بنٛد کِنہٕ نہ؟ کیٛازِکہِ وۄنۍ گوٚو سٮ۪ٹھاہ یار، پَتہٕ بہٕ چھُس یِوان منٛزٕ منٛزٕ لایِو۔ آز آوُس بہٕ تقریٖباً واریاہ لیٹ لایِو، 12-13 دۄہ برونٛہہ آیَس بہٕ اَکہِ لَٹہِ لایِو یار۔ بہٕ چھُس تھوڑا آوُر لَگان دۄہَس تَوَے۔ کَروا تیٚلہِ بنٛد؟